واریاہن چھُ بغض عمر فاروق سُنٛد، ابا بکر صدیق سُنٛد، حضرت عثمان غنی سُنٛد۔ اوے چھِ تِم ونان، ہے، حضرت علی گوٚو خلیفہ بلا فصل۔ أسۍ چھِ دپان، نہ، گۄڈٕنیُک خلیفہ چھُ ابا بکر صدیق، دوٚیِم خلیفہ چھُ عمر۔ اوے چھُ سانٮ۪ن نوجوانن یِمن ترٛٮ۪ن خلفاہن ہٕنٛز عظمت یاد تھاوٕنۍ۔ أسۍ چھِ ژۄشوَنی خلفاہن ہٕنٛز عظمت یاد تھاوٕنۍ۔ یِم کٕم صاحب ٲسۍ؟ عمر فاروق اوس نہٕ نعوذ باللہ من ذالک ظٲلم کینٛہہ۔ یِم بدبخت ونان کہِ عمر اوس نہٕ مُسلمان تہِ کینٛہہ، ابا بکر صدیق اوس نہٕ مُسلمان تہِ کینٛہہ، عثمان غنی اوس نہٕ مُسلمان تہِ کینٛہہ۔ اوے چھُ حکومت اسلامیہس منٛز لیوٚکھمُت یِمو بدنصیٖبو، یُس یہِ قرآن موجودہ چھُ، أسۍ چھِنہٕ یہِ قرآن مانان کینٛہہ، یُس خۄداے سٕنٛدیو اولیاء سٕنٛدیو دُشمنو جمع کوٚر۔ جمع کرن وول کُس قرآن پاکس؟ حضرت عثمان غنی۔ تِمن چھِ أسۍ ونان، یِم ہسا گٔے جامع القرآن، اور یِم دپان، یہِ چھُ خۄداے سٕنٛدیو اولیاء سٕنٛدیو دُشمنو جمع کوٚرمُت۔ حضرت عثمان غنی اوسا دُشمن خدا؟ عمر فاروق اوسا دُشمن نبی؟ عجیب حالت چھِ۔ اوے چھُ نوجوانن یاد تھاوٕنۍ صحابن ہٕنٛز عظمت۔ سانٮ۪ن نوجوانن دِل گژھن لبریز آسٕنۍ عظمت صحابہ سۭتۍ۔ کانٛہہ بدنصیٖب گژھِ نہٕ سٲنِس ایٖمانس ڈاکہٕ ترٛاوُن کینٛہہ، سانٮ۪ن عقایدن ڈاکہٕ ترٛاوُن کینٛہہ۔ أسۍ چھِنہٕ حضرت ابا بکر صدیق خلیفہ بلا فصل تسلیٖم کران۔ اتھ مزید چھِنہٕ أسۍ کانٛہہ بکواس تسلیٖم کران کینٛہہ۔ اس لیے کہ سون حبیب تِمن امامت حوالہٕ کران، یُس نبی سٕنٛدِس مصلیٰ سنبھالہِ، سُہ ہیٚکہِ نہٕ کائناتٕچ امامت سنبھٲلِتھ کینٛہہ، سُہ ہیٚکہِ نہٕ مسلمانٕے امور سنبھٲلِتھ کینٛہہ۔ کیٛاہ فرمووُکھ؟ ییٚمہِ ساتہٕ حضرت رسول پاک علیہ الصلوۃ والسلام بیمار سپدے، سدا نماز چھِ پرناوان ابا بکر صدیق سٲنِس نبی سٕنٛدِس حیاتس منٛز۔ کٔمۍ سنبھول مصلیٰ؟ سٲنِس نبی سٕنٛدِ موجودگی منٛز مصلیٰ سٲنِس حبیب سُنٛد سنبھالان ابا بکر صدیق۔ ییٚلہِ نبی سٕنٛدِ غٲر موجودگی منٛز صحابن ہُنٛد امام، اُمتُک امام ابا بکر صدیق چھُ، خلیفہ چھُ نہ نبی یس بعد ابا بکر صدیق کینٛہہ۔ امی عائشہ عرض کران چھِ، صحابن فرموو، ابو بکر صدیقس گٔژھِو، فلیصل بالناس، تِمن فرمٲیِو کہِ حضرت چھُ فرماوان، نماز پرنٲیِو، مصلیٰ سنبھٲلِو۔ امی عائشہ عرض کران، حضرت، سُہ چھُ رقیق القلب، تِہُنٛد دِلے مُبارک چھُ نازُک، تِم ہیٚکن نہٕ کھڑا گٔژھِتھ تُہنٛد جایہِ کینٛہہ۔ بس عائشہ خاموشی کر اختیار، گٔژھِو ابو بکر صدیقس، تٔمِس ؤنِو، پنُن نبی چھُے فرماوان میٲنِس مصلیٰ پٮ۪ٹھ گژھِ۔ اوے چھِ أسۍ عرض کران یِمن، ییٚمِس سٲنۍ نبیَن پنٕنۍ امامت حوالہٕ کٔر، سُے چھُ اُمتُک گۄڈٕنیُک امام۔